بوبے، اَسہِ چھُنہٕ حظ یہِ 18-19 خانٛدر؟ آ، بیٚنہِ حظ، بٔلۍ پورِ چھُس بہٕ روزان۔ تہٕ تۄہہِ حظ چھُو ساروِیَن دعوت، سٲری ییٖزیو۔ اِنشاءاللہ، بہٕ یِمہٕ مٔنٛزرِ۔ اچھا، یہِ کوٗتاہ ترٛاوَکھ؟ پۄپھ چھُنہ پٮ۪وان ترٛاوُن تَمہِ دۄہ؟ پۄپھ ترٛاوٕ نہٕ بہٕ کِہیٖنۍ۔ او، یہِ چھُ زبردست۔ یہِ دِنہٕ ژٕ مےٚ۔ مےٚ ژےٚ پَلپی أنۍ، ژےٚ چھےٚ پَلپی اَنٕنۍ۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٖن آسَن سٲلِم ٹھیٖک۔ آزُک وِلاگ چھُس بہٕ گَرِ کَران آنٛگنَس منٛز سٹاٹ۔ مےٚ سۭتۍ چھُ احسان بھاے تہِ۔ احسان بھاے، نیروا أسۍ؟ احسان بھاے چھُنہٕ آز موٗڈ کِہیٖنۍ، یہِ چھُ وَنان بہٕ تہِ کَرٕ نہٕ آز پٮ۪ٹھ وِلاگِنٛگ کِہیٖنۍ۔ آز پٮ۪ٹھ کَرکھا ژٕ وِلاگِنٛگ؟ کَرٕ نہٕ، بہٕ کَرٕ۔ اچھا، ژٕ کَرَکھ وِلاگِنٛگ۔ اَدٕ؟ تو نیروا أسۍ برٛونٛہہ کُن؟ اَسہِ چھُ دۄن ژورَن جایَن گژھُن، یعنی رِلیٹِوَن ہُنٛد۔ پٔتِم اَکھ وِلاگ آسہِ تۄہہِ میون وٕچھمُت، یعنی رِلیٹِوَن گٔیَس بہٕ اِنوایِٹ کَرنہِ۔ فی الحال درٛاے أسۍ گَرِ۔ یہِ چھُ یَپٲرۍ سون گام۔ فی الحال ووتُس بہٕ تَتھ گامَس اَندَر ییٚتہِ مےٚ رِلیٹِو چھِ، مگر مےٚ چھِنہٕ پَے کِہیٖنۍ کَتھ جایہِ چھِ تِم روزان۔ ژٕ کیٛاہ چھُکھ اَتھ بارَس منٛز وَنان؟ گوٗگلَس پٮ۪ٹھ کَر۔ وَللہ چھِنہٕ پَے یار تِم کَتھ جایہِ چھِ روزان۔ راتھ تہِ پیٚیہِ مےٚ رِلیٹِو گارٕنۍ، مےٚ اوس نہٕ مکانٕے پَے، کیٛازِکہِ بہٕ چھُس نہٕ زیادٕ پھیران کِہیٖنۍ۔ ٹھیٖک۔ بایِک چھِ حظ اوٗرۍ نِنۍ کِنہٕ؟ آ، نِیِن یارٕ، ییٚکیٛاہ آنٛگنَس منٛز۔ السلام علیکم۔ اشتیاق صٲبُن مکان گوٚو حظ یِہوٚے؟ ییٚمِس مےٚ تہِ پٲٹھۍ روزان، بیٚیہِ چھِو حظ ٹھیٖک؟ وٕنکیٚنَس چھِ اَسہِ رِلیٹِوَن ہٕنٛدۍ، تو مسا مسا لٔگۍ رِلیٹِو اَتھِ، مےٚ چھُ موٗڈ کیٛاہ تام آف۔ کیٛاہ چٮ۪کھ ژٕ، چایا کِنہٕ جوٗس؟ ژٕ اوسُکھ نفرَس سۭتۍ وَنان، ژٕ اوسُکھ مطلب وَنان اشتیاق صٲب، مطلب، اشتیاق صٲب۔ اشتیاق صٲب سۭتۍ ووٚن مےٚ، اشتیاق صٲبٕنۍ کَم گٔے۔ اشتیاق صٲبَس ٲس دعوت کَرٕنۍ، بہٕ چھُس اشتیاق صٲبَس وَنان، اشتیاق صٲب کَم گٔے؟ سُہ سونٛچان یِتھ پٲٹھۍ۔ سُہ تہِ گوٚو حٲران، مطلب، اشتیاق صٲب کیٛاہ وَنان یہِ؟ تہٕ فی الحال چھِ أسۍ ییٚتی، یِمَن چھِ اِنوایِٹ کَرُن۔ اورٕ ما آو۔ یِمَن ؤنۍ زِ مگر جوٗس اَنُن یارٕ۔ چاے ما یی وٕنکیٚنَس چٮ۪نہٕ یارٕ، وَنان چاے اَنُن دَپان۔ جوٗس، پَتہٕ گوٚو چاے تہِ وۄنۍ۔ جوٗس چٮ۪ناوکھ نہ ژٕ۔ بوزان۔ بوبے، اَسہِ چھُنہٕ حظ یہِ 18-19 خانٛدر؟ آ، بیٚنہِ حظ، بٔلۍ پورِ چھُس بہٕ روزان۔ تو تۄہہِ حظ چھُو ساروِیَن دعوت، سٲری ییٖزیو 18-19۔ تو جی، ابھی ہم نکل گئے وہاں سے۔ ایک بات میں آپ لوگوں کو بتا دوں، پتہ ہے، راسک نا اتنا کھاتا ہے، اتنا کھاتا ہے۔ میں نے نا تھوڑا سا جوس پیا تھا، اس نے میرا جوس بھی پیا اور میرے ساتھ دعوت کران رد کینٛہہ۔ نہیں یار، رد کینٛہہ کھٮ۪وان، یہِ رِلیٹِو برٛونٛہہ کُن اَنان، تہِ چھُس بہٕ کھٮ۪وان۔ یار، اس نے ایسا کھا لیا نا، میں سوچ رہا تھا یار، کیا ہو گیا اس کو، بھکڑ ہے یہ۔ ییٚتہِ پٮ۪ٹھ چھِ اَسہِ بیٚکِس جایہِ گژھُن اِنوایِٹ کَرنہِ، تو نیرو برٛونٛہہ کُن۔ وِلاگَس منٛز چھِ زبردست مَزٕ یِنہٕ وول۔ تو گائز، ابھی ہم کپوارہ پہنچ گئے۔ یہ آپ دیکھ سکتے ہو، آئی لو کپوارہ، یہاں پر یہ لوگو لگا ہوا ہے۔ تو گائز، أسۍ آیہِ وٕنکیٚنَس توقیٖر بھائی۔ توقیٖر بھائی، یہِ سَمکھیٛاو اَسہِ نیٚبرٕ کَنی۔ توقیٖر بھائی، ژٕ کیٛاہ چھُکھ وَنان؟ بہٕ کیٛاہ چھُس وَنان؟ ژٕ یِکھا خانٛدرٕکۍ دۄہ؟ اِنشاءاللہ، بہٕ یِمہٕ مٔنٛزرِ۔ اچھا، یہِ کوٗتاہ ترٛاوَکھ؟ پۄپھ چھُنہ پٮ۪وان ترٛاوُن تَمہِ دۄہ؟ پۄپھ ترٛاوٕ نہٕ بہٕ کِہیٖنۍ، بہٕ دِمہٕ دعوتٕے یٲژ۔ تیٚلہِ ہٮ۪کہٕ نہٕ ژٕ، ہاں؟ Big fan. توقیٖر بھائی، یہِ گوٚو توقیٖر بھائی، ییٚتہِ چھِ یِمَن مکانَس کٲم چَلان۔ آ، فی الحال چھِ اَسہِ پٮ۪وان یِتھَے کَنۍ اَژُن بوٗٹھ ووٗٹھ ہٮ۪تھ اَندَر۔ اچھا، بوٗٹھ ووٗٹھ ہٮ۪تھ چھِ پٮ۪وان فی الحال۔ دروازٕ چھِ یَلَے۔ اچھا۔ یِم کَرو بنٛد گۄڈٕ۔ یِم تہِ تُہٕنٛدۍ رِشتہٕ دار چھِ، تِمَن چھِ یِہوٚے میسیج، فی الحال ما یِیِو یور۔ فی الحال کٔرِو بایکاٹ۔ وٕنکیٚنَس وٲتۍ أسۍ توقیٖر بھایُن۔ توقیٖر بھاے چھِ مےٚ فرٛٮ۪نٛڈ، تو اَسہِ چھِ یورَے یِمَن وَنان، اَسہِ بَنٲیزیو نہٕ چاے کینٛہہ، اَسہِ أنۍزیو جوٗس۔ کیٛازِکہِ گرم چھُ زبردست۔ اَسہِ چھِ یورَے کَران فرمٲیِش، چاے بَنٲیزیو نہٕ کینٛہہ، اَسہِ چٮ۪مو جوٗس۔ بیٚیہِ تہِ وَنان، کُس زیادٕ جوٗس چٮ۪مو أسۍ، پَلپی چٮ۪موا، کوک چٮ۪مو، کُس زیادٕ چٮ۪مو؟ تو أتی فرٛٮ۪نٛڈ گژھن آسٕنۍ۔ ٹِن چٮ۪موا کِنہٕ ہُہ چٮ۪مو؟ ٹِن چٮ۪موا کِنہٕ بیٚیہِ کینٛہہ چٮ۪مو؟ چھِ برٛٲر، ہا؟ او بھائی۔ او بھائی، یہِ چھُ زبردست۔ یہِ دِنہٕ ژٕ مےٚ۔ یہِ نِن ژٕ یار۔ یہِ چھِ توقیٖر بھاین برٛٲر۔ یہِ نِن ژٕ۔ بلی بلی میں ہوں۔ اس کا نام کیا رکھا ہے آپ نے؟ بیلا۔ بیلا۔ میں نیچے سے آواز ماروں گا نا، یہ اوپر سنے گی نا، یہ۔ ہاں۔ ییٚلہِ ژٕ أمِس آلو کَرَکھ، ہاں؟ اگر یہِ خبر کَتہِ آسہِ۔ او بھائی۔ وۄنۍ چھِ اَسہِ بیٚیہِ کِس جایہِ گژھُن، تو فی الحال چھِ أسۍ برٛونٛہہ کُن پَکان، یِم گٔے گُرۍ۔ ؤلِو اَسہِ سۭتۍ تہٕ أسۍ گژھو سرٛان کَرنہِ۔ ؤلِو حظ۔ یہِ کُس زیادٕ اوٚنُتھ؟ مےٚ ژےٚ پَلپی أنۍ، ژےٚ چھےٚ پَلپی اَنٕنۍ؟ پَلپی ہے، ژےٚ کیٛاہ گوٚے؟ اَسہِ چھِ یورَے کَران آرڈر، کیٛاہ چھُ اَنُن؟ پَلپی چھِ اَنُن، کوک چھِ اَنُن۔ منٛچھا چھُس نہٕ بہٕ کِہیٖنۍ یار۔ ژٕ وَن تہٕ یارا، بہٕ وَنہٕ یہِ کاپی رایٹ۔ یہِ ہتا یہِ کاپی رایٹ یار۔ ژٕ وَن مےٚ یار، دعوت چھی ژےٚ؟ کَمِچ؟ یہِ دعوت یار، مےٚ چھُنہ خانٛدر۔ مےٚ چھُ خانٛدر۔ ژےٚ چھا خانٛدر کِنہٕ دیٖدی چھُ؟ مےٚ چھُ خانٛدر یار، مےٚ تہِ چھُ اَپٲری۔ اگر مےٚ مرضی آیہِ، بہٕ تہِ مۄکلاو اَپٲری یار۔ وٕنکیٚنَس وٲتۍ أسۍ عامر بھایُن گرٕ۔ عامر بھائی، ژٕ کیٛاہ چھُکھ وَنان؟ أمِس چھُ دود راتہٕ پٮ۪ٹھ۔ زبردست بٮ۪مار۔ دعوت کرنہِ نیوٗ مےٚ راتھ عامر بھائی، تو أمِس کوٚرُن دود۔ أمِس وَنے مےٚ بہٕ گژھٕ بٮ۪مار، مگر أمۍ مون نہٕ کینٛہہ۔ یوٚتام بہٕ پوٗرٕ۔ تو وٕنکیٚنَس چھُس بہٕ عامر بھاینہِ۔ عامر بھائی چھُ زبردست دود۔ أمیٖر بھائی، بہٕ وَنے ژےٚ کَتھ اَکھ۔ وَن ژٕ۔ ژٕ ہٮ۪کھا پَزی پَتہٕ، بہٕ کَرَے ژےٚ اِنوایِٹ، ژٕ ہٮ۪کھا پَزی؟ نہ، نہ، بہٕ یِمہٕ۔ وَن تہٕ وۄنۍ مزاق ورٲے۔ کیٛازِکہِ أمۍ کوٚر نہٕ مےٚ وۄنۍ تہِ اِنوایِٹ کینٛہہ، یہِ آو سون گَرٕ، مگر اِنوایِٹ کوٚر نہٕ أمۍ۔ ژےٚ چھِ سانہِ طرفہٕ دعوت۔ یا بَس یورٕ چاے چیٚنۍ، أمِس ٲس بۄچھِ لٔجمٕژ۔ دوٚپُن، بہٕ چَمہٕ چاے۔ مزاق ورٲے چھُسَے بہٕ وَنان، ژٕ ہٮ۪کھا؟ اِنشاء اللہ۔ اِنشاء اللہ، اچھا۔ یہِ وَن ژٕ مےٚ، ژٕ یِکھ نا سون؟ ژٕ منٛدچھکھ نا مطلب تَتہِ بَتہٕ کھٮ۪نَس یا؟ بَتہٕ کھیٚنہِ یِکھ ژٕ تور، ژٕ ہٮ۪کَکھ نا ییٚتی کھٮ۪تھ؟ ژٕ وَن مےٚ اَکھ کَتھ، ژٕ منٛدچھکھ نا سانہِ کھٮ۪نَس؟ سُہ گوٚو الگ سوال یار۔ چھُنہ آسان اِنوایِٹ کَرنہِ یار۔ مطلب، یہِ چھُ اِنوایِٹ چھُ آسان کَرُن، پَتہٕ ما چھُ آسان ضروٗری یُن یار۔ بِلکُل یُن آسان۔ یُن چھُ۔ احسان بھائی۔ بِلکُل یُن۔ أمیٖر بھائی بوے، ہاے کر بویا۔ ہاے کر۔ ہاے کر، ہاے یار۔ یُس تہِ بیٚیہِ ولاگس منٛز چھُ آسان رَٹان، تٔمِس چھُس بہٕ وَنان ہاے کر وۄنۍ۔ Hi guys. تو باقی آج کا ویڈیو یہیں اینڈ کرتے ہیں۔ مےٚ چھِ اُمید تۄہہِ آسیو آزُک ولاگ پسنٛد آمُت۔ اگر پسنٛد آو، فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چینل تہِ کٔرۍزیو سبسکرایب۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔